مگر ابراہیمس آیہِ۔ دوٚپہس خالقن، دوٚپُے، بعد السلام، ابراہیم، قۄربٲنی گٔیے قبوٗل۔ خۄدا صٲبن حض کٔر مےٚ قۄربٲنی قبوٗل۔ ژٕ کیٛاہ ہٮ۪ککھ اَمہِ کھۄتہٕ بہتریٖن کٔرِتھ؟ ابراہیم چھُ دَپان، وَن حض، کیٛاہ ہٮ۪کہٕ ہا بہٕ بہتریٖن؟ دوٚپنَس، اَکھ ٲسی یہِ کعبہٕ بَناونُک ثواب۔ بیٚیہِ اوسُے نہٕ ضروٗرت قۄربٲنی تہِ اولاد سٕنٛز پیش کَرٕنۍ۔ بیٚیہِ حٲجیَن ہٕنٛدۍ ثواب، زٲیرَن ہٕنٛدۍ ثواب۔ ژےٚ چھے خبر ابراہیم ژٕ کیٛاہ کَرَکھ؟ بہتر تہٕ افضل کۄس عملہ آسہِ؟ یا ابراہیم، زٕ وَنو رَس رَس۔ خدایا، أسۍ چھِ حاجت مند۔ مالک سٲنۍ حاجت تھاو روا۔ سانٮ۪ن دادٮ۪ن کر دوا۔ یا ابراہیم۔ مگر ژٕ کیٛاہ ابراہیم؟ اَدٕ ییٚلہِ ژٕ أکِس راتَس أکِس دۄہَس اِمام حُسینَس وَنَکھ، ژےٚ کیٛاہ ثواب سَپدَنے حٲصِل؟ کٲفرِ شیشہِ دِژ مُسافِرس أسۍ۔